آج رات اور کل کے بیچ میں وادی کشمیر کے میدان۔ السلام علیکم دوستو، تۄہہِ وٕچھِو راتہٕ پٮ۪ٹھ گۄڈٕنِکہِ پھِرِ پیوٚو پوٗرٕ کشمیٖرَس منٛز شیٖن۔ اَمہِ برونٛٹھ پیٚیہِ شیٖن کینٛژَن جایَن، مگر راتہٕ پٮ۪ٹھ پیوٚو پوٗرٕ کشمیٖرَس منٛز شیٖن۔ دوستو، اَتھ مُتعلِق کیٛاہ ووٚن سنم لوڈ سَن، تٔمۍ کیٛاہ پرٛڈِکشَن دِژ، کر تام روزِ یہِ شیٖن؟ اَصلی چھِ یہِ سورُے خۄدایَس تام یہِ تہٕ، مگر یِہٕنٛز پرٛڈِکشَن تھوڑا آسان اَسہِ ہِنٛٹ لَگان اَمہِ سۭتۍ، بیٚیہِ چھِنہٕ یہِ آسان کِہیٖنۍ۔ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ ویٖڈیو کِلِپ، تُہۍ وٕچھِو سنم لوٹس کیٛاہ چھُ وَنان۔ آج اور کل 3-4 کو موسم ابر آلود رہے گا، کلاؤڈی رہے گا، both Jammu Kashmir as well as Ladakh in both UTs۔ 4 تاریخ کو بڑھے گا، جس کی وجہ سے 4 کے شام اور 5 کے درمیان اس کا میکسیمم انٹینسٹی ہوں گے۔ اس کے بعد 6-7 کو موسم عموماً ٹھیک رہے گا، ابھی کے حساب سے ایسا لگ رہا ہے۔ تو لیکن اگین انادر ویسٹرن ڈسٹربنس کی وجہ سے 8-9 کو پھر again both the UTs, Jammu Kashmir as well as Ladakh میں پھر برف پڑنے کا امکان۔ تۄہہِ وٕچھِو سنم لوٹسن کیٛاہ ووٚن ویدرس مُتعلِق اپڈیٹ۔ دوستو، سٲنِس علاقس یعنی کۄپوٲرِس منٛز پیوٚو تقریباً 1.5 ٲنٛٹ پیٚٹھی شیٖن۔ دوستو، تُہۍ ؤنۍزیو مےٚ کومٮ۪نٛٹ سیکشنس منٛز ضروٗر تُہٕنٛدِس علاقس منٛز کوٗتاہ شیٖن پیوٚو، بیٚیہِ ؤنۍزیو علاقُک ناو تہِ۔ باقٕے دوستو، بٲے سٕنٛز چینل کٔرۍزیو سبسکرایب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو اِجازت، اللہ حافظ۔